أنا مدينة العلم وعلي بابها۔ صلوات بر محمد و آل محمد۔ اللهم صل على۔ معزز حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تمام حاضرینن، تمام امت مسلمس سٮ۪ٹھاہ سٮ۪ٹھاہ مبارک مولود کعبہ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام ہُنٛد۔ امام زمان علیہ الصلوۃ والسلام ہٕنٛدِس حضوٗرس منٛز تہِ کرو مبارک پیش۔ سۭتۍ سۭتی کتھٕ زٕ ترٛےٚ کرٕ بہٕ عرض تُہنٛدِس خدمتس منٛز۔ اول یہِ کہِ آل جموں کشمیر شیعہ ایسوسیشن ینہٕ پٮ۪ٹھ یہِ وجوٗدس منٛز آو، اَمِکۍ چھِ کینٛہہ مِشن روٗدمٕتۍ۔ مِشنو منٛز چھُ اہم تریٖن مِشن، سُہ گوٚو ہر رنگہٕ سانٮ۪ن بچن یا اَسہِ بیدٲری، دیٖنی بیدٲری، پرٛٮ۪تھ دُنیہکِس شعبس منٛز بیدار روزُن۔ بیٚیہِ خاص کر علمی میدانس منٛز، خصوٗصاً دیٖن کٮ۪ن مسٲیلاتن منٛز یا علوم دیٖن گرٕ گرٕ واتناوُن، اہلِ بیتن ہُنٛد دیٖن گرٕ گرٕ واتناوُن، اہلِ بیتن ہٕنٛدِس سیرتس پوچھر دیُن، یہِ چھُ مقصد کمیُک؟ آل جموں کشمیر شیعہ ایسوسیشن۔ اتھ منٛز کٔر واریاہو محنت مشقت، خصوٗصاً مرحوم مغفور حجت الاسلام والمسلمین مولوی افتخار حسین انصاری رحمۃ اللہ علیہ، تِہنٛدِ وقتہٕ تہِ لوٚب واریاہ عروٗج أمۍ مکتبن، چاہے ایسوسیشنس سۭتۍ کانٛہہ تہِ مکتب چھُ، تِہنٛدِ محنتہٕ سۭتۍ لوٚب پوچھر اکھ۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ تِمو ییٚمہِ دُنیا منٛز رحلت کٔر، تَمہِ پتہٕ آو برسر اقتدار اتھ ادارس حجت الاسلام والمسلمین مولانا عمران رضا انصاری صاحب، خداوند کریم تھٲوِن تِمن تہِ باصحت سلامت۔ بیٚیہِ جناب عابد حسین انصاری صٲب، یِمو تہِ کٔر واریاہ محنت تاکہِ یِمن ادارن گژھِ پوچھر تہٕ ترقی میلٕنۍ۔ اتھ منٛز ٲسۍ تِمن واریاہ دوش بہ دوش پکان۔ یِمن دوش بہ دوش پٔکِتھ، یِمن دیٖنی مراحلن برونٛہہ کُن پکناونہٕ خٲطرٕ کٔر تِمو سانیو پٔتمیو بُزرگو، مطلب ییٚمہِ گامہٕ کیو بُزرگو، مُختٔلِف اطراف اکنانٕکۍ بُزرگ ٲسۍ، تِم روٗدۍ یِمن دوش بہ دوش، تِم روٗدۍ یِمن مٲلی ہر رنگہٕ روٗدۍ یِمن تعاوُن کران، ییٚمہِ کہِ ذٔریعہٕ وٕنکیٚنَس أسۍ وٕچھان چھِ دۄہ کھۄتہٕ دۄہ انشاءاللہ یہِ مِشن چھُ رٕژرَسٕے کُن پکان۔ تَمہِ وِزِ روٗد اَتھ دوش، خاص کر تَمہِ وِزِ ٲسۍ علماء واریاہ کم، عٲلمو منٛزٕ تِتھِس نوزُک مرحلس منٛز یُس زن سون باب صٲب اوس، حجت الاسلام والمسلمین آغا سید ابوالحسن رضوی صٲب، بیٚیہِ حجت الاسلام والمسلمین آغا سید جواد صٲب، یا تَمہِ پتہٕ واریاہ یِم علماء اَتھ سۭتۍ روٗدۍ، تِمو کوٚر واریاہ محنت مشقت۔ وٕنکیٚنَس تہِ چھِ یِم سٲنۍ علماء حضرات، خۄدا تھٲوِن یِمن تہِ باصحت سلامت، یِمن دیٖنی کامٮ۪ن برونٛہہ کُن پکناونہٕ خٲطرٕ پنُن بڑٕ قۭمتی وقت دِوان تہٕ محنت تہٕ مشقت چھِ کران۔ مگر وۄنۍ چھِ لُکن ذمہٕ دٲری، تِہنٛدِ طرفہٕ تہِ گژھِ تعاوُن یُن۔ تِم تہِ گژھن مُکمل پٲٹھۍ اَتھ ہر رنگہٕ قلمے، درہمے، سخنے اَتھ تعاوُن کرُن، تاکہِ یِم بچہِ سٲنۍ، یِہُنٛد مستقبل گژھِ روشن، یِم سٲنۍ بچہِ انشاءاللہ دۄہ کھۄتہٕ دۄہ ترقی کُن پکن۔ مولا امیر المومنین علیہ الصلوۃ والسلام ہسا وننہٕ، رسول اللہ صلی اللہ علیہ وآلہ وسلم، "أنا مدينة العلم وعلي بابها۔" لہذا یہِ معارف العلوم ٲسۍتن یا جامع امام صادق علیہ الصلوۃ والسلام ٲسۍتن یا باقی یِم اَتھ سۭتۍ ادارٕ چھِ، لہذا اُہُنٛد مقصد چھُ کہِ یِہوٚے علوم اہل بیت، علم علی ابن ابی طالب، یہِ گژھِ گرٕ گرٕ واتُن۔